ٹاٹھ واٹھ لٲگِتھ، تِم ٲسۍ تُلہِ حظ، وُلہِ حظ۔ نہ، نہ۔ یَتھ اوس پلستر کَرُن تَمی لحاظ، باقٕے چھُنہٕ کینٛہہ۔ اَتھ ٲسۍ گورمٮ۪نٛٹ ریٹ شاید 40 کِنہٕ 43۔ چایہِ کپ چیٚیِو؟ نہ، کیٛازِ؟ تُہۍ کَتہِ چھِو روزان گَرِ؟ نہ، وارٕ تھٲیِو۔ ژےٚ چھے پَتہ، أمۍ گٔے سورُے، ہا؟ تھوڑا ہاو حظ ژٕ یِمَن بَچَن وَچَن کینٛہہ اورٕ یورٕ تہِ۔ پٔکِو حظ۔ وٕنکٮ۪ن، وٕنکٮ۪ن۔ نہ، وٕنکٮ۪ن حظ لَگہِ چایہِ کپ۔ نہ، نہ، بَس۔ مِنٹ لَگَس پانٛژھ۔ نہ، نہ، بَس۔ ہیلو۔ آ۔ ییٚتہِ۔ یہِ ٲسۍ وَنان مےٚ۔ ہیلو۔ نہ، ژےٚ تام کیٛاہ چھُ؟ ژےٚ تام یہِ کیٛاہ سا ژےٚ نِش واتہِ تہٕ ژٕ ہٮ۪کَکھ۔ اَسہِ کیٛاہ گٔے 2 ؤری، یَتھ چھِ وَنان نہما، کرٛالہٕ گُنٛڈ نہما۔ 2 ؤری گٔے سپلاے واتنَسٕے، کانٛہہ چیٖزٕے نہٕ۔ کیٛاہ وجہ سپُد، کیٛازِ؟ کیٛاہ حظ پَتہ، یہِ چھُنہٕ اَسہِ پَے اَتھ کِہیٖنۍ، یہِ چھُ گژھان اورَے پَتھ کُنُے۔ اَپٲری گژھان۔ یِتھ کٔنۍ چھِنہٕ اَسہِ پَتہ کینٛہہ۔ تُہۍ گٔیو کٲنٛسہِ تام؟ نہ، یہِ کیٛاہ ناو مُقدم چھُ ہُہ تہِ، یہِ تہِ چھُ، مطلب، یہِ تہِ چھُ تُلان اَتھ منٛز پیسہٕ، یہِ چھُ وَنان۔ تہٕ یہِ تہِ چھُ وِنہِ سۭتۍ گژھان، یِمَے چھِ وَنان۔ بیٚیہِ چھِنہٕ أسۍ تہِ وٕچھان ییٚتہِ کِہیٖنۍ، آ۔ ییٚتہِ کٮ۪ن سرپنٛچ صٲبَن تام گوٚو؟ سُہ چھُ ہُہ ییٚتہِ کِس مُقدم سٕنٛز کٲم وغیرہ ہُہ یہِ۔ اچھا۔ بیٚیہِ چھُ فِلحال یِہٕنٛز کٲم۔ ییٚتہِ چھِ سینٹر والٮ۪ن۔ آ۔ اچھا۔ بیٚیہِ کیٛاہ گوٚو؟ تُہُنٛد مانُن چھُ یہِ کہِ ٹوٹلی نہٕ۔ کِہیٖنۍ۔ کُنہِ تہِ چیٖزٕچ سپلاے آو نہٕ کِہیٖنۍ۔ کانٛہہ قٕصَے نہٕ۔ نہ آو محکمُک کانٛہہ افسرٕے یور؟ نہ حظ، کِہیٖنۍ نہٕ، یِوٲنی چھُنہٕ کانٛہہ۔ کانٛہہ دٔلیٖل؟ کٕہٕنۍ نہٕ۔ کِہیٖنۍ چھُنہٕ۔ نہما، کرٛالہٕ گُنٛڈ نہما۔ क्या प्रॉब्लम है आपको यहाँ पे सेंटर में? सप्लाई नहीं आता है, अच्छा 2 साल हो गया है। अच्छा। बच्चों को परेशानी होती है। बच्चों को परेशानी होती है। کانٛہہ قٕصَے نہٕ۔ نہ آو محکمُک کانٛہہ افسرٕے یور؟ نہ حظ، کِہیٖنۍ نہٕ، یِوٲنی چھُنہٕ کانٛہہ۔ کانٛہہ دٔلیٖل؟ کٕہٕنۍ نہٕ۔ کِہیٖنۍ چھُنہٕ۔ نہما، کرٛالہٕ گُنٛڈ نہما۔ क्या प्रॉब्लम है आपको यहाँ पे सेंटर में? सप्लाई नहीं आता है, अच्छा 2 साल हो गया है। अच्छा। बच्चों को परेशानी होती है। बच्चों को परेशानी होती है, बच्चे सब सप्लाई खाते हैं, बच्चे सप्लाई में यहाँ पढ़ते थे, सारा बंद ही हुआ। 2 साल से, पिछले 2 साल से बंद है। 2 साल। यही सेंटर या हर एक सेंटर में? दो सेंटर। यहाँ और दूसरा कौन सेंटर है? ये तो बेगपुरा। बेगपुरा का। बस इन्हीं दो सेंटरों में? जी, जी। چلو، چلو، ٹھیٖک۔ ظریٖفہ۔ کَتہِ چھِو تُہۍ روزان؟ نہ چھِ سپلاے واتان اور، پٔتمیو دۄیو ؤریو پٮ۪ٹھ وٲژٕے نہٕ سپلاے کینٛہہ، ٹوٹل نہٕ کِہیٖنۍ۔ ہٲوکھٕے نہٕ کینٛہہ، خٲلی آوُکھ یہِ توٚمُل کیٛاہ تامَتھ دیُتُکھ ییٚتہِ، بس، سپلاے واپلاے نہٕ باقٕے کانٛہہ چیٖزٕے؟ کِہیٖنۍ۔ نہ، نہ، کِہیٖنۍ نہٕ۔ تۄہہِ وَنیو یِمَن حُکامَن؟ یِم ٲسۍ وَنان، دَپان ٲسۍ یِمو، یہِ ہسا کیٛاہ ٲسۍ وَنان، سرپنٛچَس وَنے اَکھ تہٕ خبر تٔمۍ کیٛاہ کوٚرنکھ پَتہٕ، دوٚپنکھ، اَسہِ چھِنہٕ سپلاے واپلاے واتان کِہیٖنۍ تہٕ۔ وۄنۍ گوٚو البتہٕ یَتھ گوٚو کیٛاہ تام دۄن سینٹرن ترٛووکھٕے نہٕ کینٛہہ۔ تٔتمہِ سینٹرن اوس واتٲنی۔ ییٚتہِ نٔہمِس منٛز ترٛووکھ نہٕ دۄن سینٹرن کِہیٖنۍ۔ یہِ کُس کُس سینٹر اوس؟ اکھ چھُ بیگ پورِ، بیٛاکھ چھُ ییٚتہِ۔ اچھا، اکھ چھُ بیگ پورِ سینٹر، بیٛاکھ چھُ یہِ سینٹر۔ یِمنٕے دۄن سینٹرن ترٛووکھ نہٕ سپلاے یِمن دۄن ؤرین کِہیٖنۍ؟ سپلاے کِہیٖنۍ۔ ٹوٹل نہٕ کِہیٖنۍ۔ باقین جاین ترٛٲوٕکھ؟ باقین جاین ترٛٲوٕکھ سپلاے۔ کِہیٖنۍ نہٕ، ییٚتِکۍ چھِی نہٕ کُن گژھان کِہیٖنۍ، ییٚتِکۍ بِچٲرۍ گرے آسان۔ اچھا۔ آ، گرے۔ کُنُے نہٕ گژھان، نہ کھٮ۪وٲنی تہٕ نہ کَرٲنی تہٕ نہ رَٹٲنی۔ تسلیمہ بیگم۔ روزان؟ بہٕ حظ چھَس یَتھ ہیلپر۔ ژےٚ کوٗتاہ ٹایم گٔے تِم؟ اَتھ حظ گوٚو یۄہَس ؤری۔ اہن حظ۔ منٛزٕ حظ ترٛووُکھ کینٛہہ، مگر سُہ اوس نہٕ برابر تہِ کینٛہہ حظ۔ کِہیٖنۍ۔ ژےٚ ووٚنُتھ تٔمِس میڈم پننِس؟ ووٚنمَس حظ، دوٚپُن، یہِ چھُنہٕ پَتَے واتان کِہیٖنۍ۔ مگر باقین سینٹرن حظ چھُنہٕ واتان حظ کینٛہہ۔ تی نہٕ حظ چھُنہٕ سَمٕجھ یِوان۔ مےٚ حظ ووٚن میڈمہِ تہٕ دوٚپُن، اَتہِ چھُنہٕ سَمجھی یِوان، آز پگاہ ما واتہِ، آز پگاہ چھِ کران۔ نیر ایباوُٹ گژھِ، ژےٚ چھِ اہن حظ۔ بیٚیہِ چھُ تَمہِ پَتہٕ توٚمُل ووتمُت بَس۔ اہن حظ، توٚمُل حظ، توٚمُل۔ توٚمُل کوٗتاہ ووت لگ بگ؟ اَکہِ حظ ترٛٲیِکھ 2 کویِنٹَل، بیٚکہِ ترٛٲیِکھ 2.5 کویِنٹَل۔ بَس، بیٚیہِ نہٕ کِہیٖنۍ۔ بَس حظ۔ باقی دال، بِسکِٹ وغیرہ، سُہ نہٕ کانٛہہ چیٖزٕے۔ کُنہِ لالچہِ، ییٚلہِ نہٕ حظ تِمَن اوسُے ییٚتہِ کینٛہہ تہٕ تِم کَمہِ باپَتھ؟ تِم نہٕ حظ چھِنہٕ روزٲنی پَتہٕ ییٚتہِ۔ اچھا، اچھا۔ مےٚ حظ ووت واریاہ کال، پَرُس تہِ حظ رٔٹ تہٕ یِمنٕے زٕ ژور رٮ۪تھ حظ گٔے رَٹنَسٕے۔ کانٛہہ قٕصَے نہٕ حظ؟ نہ حظ، سینٹر بی حظ۔ محلہٕ گامَس کیٛاہ چھُ ناو؟ خواجہ محلہ۔ کرٛال گُنٛڈ، خواجہ محلہ، کرٛال گُنٛڈ حظ۔ خواجہ محلہ۔ ژٕ کیٛاہ حظ چھُکھ ییٚتہِ؟ بہٕ حظ چھَس ہیلپر۔ ہیلپر حظ۔ اہن حظ۔ تہٕ کۭتیٛاہ بَچہِ چھِو تۄہہِ ییٚتہِ حظ؟ ییٚتہِ حظ چھِ اَسہِ 32 بَچہِ۔ 32 بَچہِ حظ۔ اہن حظ۔ لگ بگ چھِ جوٗن پٮ۪ٹھ سپلاے کِہیٖنۍ حظ۔ اہن حظ، آ۔ ژٕ چھَکھ حظ وَنان یہِ سپلاے گٔے کوٚت، میڈمہِ پَنٕنۍ کَتھ؟ اہن حظ، تہٕ سُہ حظ چھُنہٕ مےٚ پَے، أسۍ حظ چھِ وَنان میڈمہِ سپلاے حظ، تِم حظ تورٕ حظ چھُنہٕ کانٛہہ جواب میلان کینٛہہ اَسہِ۔